أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولقد يسرنا القرآن للذكر فهل من مدكر. وقال رسول الله صلى الله عليه وسلم: خيركم من تعلم القرآن وعلمه. صدق الله العلي العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. اللهم صل على سيدنا محمد كلما ذكره الذاكرون، وصل على سيدنا محمد كلما غفل عن ذكره الغافلون، وصل على سيدنا محمد في الأولين، وصل على سيدنا محمد في الآخرين، وصل على سيدنا محمد في كل وقت وحين، وصل على سيدنا محمد في الملأ الأعلى إلى يوم الدين. رضينا بالله تعالى ربا، وبالإسلام دينا، وبمحمد صلى الله عليه وسلم نبيا ورسولا. اللهم اجعل القرآن ربيع قلبي ونور صدري وجلاء حزني وذهاب همي. ربنا زدنا علما، ربنا زدنا علما، ربنا زدنا علما. آمين يا رب العالمين. السلام عليكم ورحمة الله وبركاته. بہٕ چھُس تُہُنٛد سٮ۪ٹھاہ شُکریہ ادا کران زِ تۄہہِ کٔروٕ یہِ کلاس جویِن۔ بیسِکلی، یہِ سیٖریٖز چھےٚ، مےٚ اوس اصلی بدل مقصد، بیٛاکھ اکھ مقصد سیٖریٖز کرنس، بٹ ییٚمہِ وِزِ بہٕ اطراف و اکناف چھُس وٕچھان، بیٚیہِ مُسلمانن ہٕنٛدۍ حالات چھُس وٕچھان، تہٕ امہِ سۭتۍ چھُ مےٚ باسان زِ یِم حالات وٕنکیٚنَس گژھان چھِ، یہِ چھِ اس لیے گژھان کیازکہِ أسۍ چھِ قرآنَس نِش دوٗر۔ قرآنَس نِش دوٗر مطلب گوٚو یی زِ نہ چھِ أسۍ قرآنِ مجیٖد پَران اَصٕل پٲٹھۍ، یہِ نہٕ کینٛہہ، أسۍ چھِ یہِ، قرآنِ مجیٖدُک حق ادٲیی گژھِ نہٕ تیوٗت کال کِہیٖنۍ نہٕ، یوٚتَتھ تام نہٕ یہِ سَمجھو، یوٚتَتھ تام نہٕ اَتھ پٮ۪ٹھ عمل کَرو، یوٚتَتھ تام نہٕ یہِ عملاو، توٚتَتھ تام گژھِ نہٕ یہِ کِہیٖنۍ نہٕ۔ نتہٕ اوس مےٚ، otherwise I had different things in mind کہِ بہٕ کَرٕ بدل چیٖزَس پٮ۪ٹھ سٹارٹ یہِ سیٖریٖز، مگر میٲنۍ ذہنَن اللہ تعالیٰ ہَن دیُت یہِ فہم زِ بہٕ کَرٕ أتھۍ پٮ۪ٹھٕے۔ اینڈ یۄس یہِ سیٖریٖز چھےٚ، اَتھ چھُ مےٚ تھوٚومُت ناو انٹروڈیوسنگ دی میراکلس قرآن، یا عربی پٲٹھۍ چھِ وَنان زِ تعارف الی اعجاز القرآن۔ میراکل چھِ وَنان اصلی اعجازس، مطلب، أسۍ چھِ وَنان کٲشِر پٲٹھۍ اعجاز، بٹ عربی پٲٹھۍ چھِ وَنان اَتھ اعجاز، اعجاز یعنی معجزہ، ٹھیٖک چھا؟ یعنی ییٚلہِ أسۍ کَتھ چھِ کَران، قرآنِ شریٖف ہسا چھُ معجزہ، Quran is a miracle, then we have to prove that. ییٚمہِ سیٖریٖزُک مقصد چھُ یی زِ أسۍ کَرو یہِ سیٖریٖز، أسۍ کَرو قرآنِ شریٖفُک اکھ انٹروڈکشن تِتھ پٲٹھۍ زِ بتدریج، یعنی أسۍ وٕچھو، تُہۍ وٕچھِو میٲنِس کلاسس منٛز انشاءاللہ، we will go from the very basic، انشاءاللہ، we'll go from the very basic۔ تُہۍ وٕچھِو انشاءاللہ، because اَتھ پٮ۪ٹھ چھُ مےٚ، مطلب، کم و بیش، I have to read around 17 small and big books for this series. یہِ سیٖریٖز کَرٕ بہٕ یوت، because this is my، مطلب، this series is close to my heart. تو بہٕ کَرٕ یِم سٲری چیٖز، بیٚیہِ مےٚ چھُ اَتھ پٮ۪ٹھ واریاہ پَرُن۔ I have to read a lot. اس لیے بہٕ چھُس تۄہہِ سارنٕے ریکویسٹ کران زِ don't miss any class. If you have any doubt, you can ask me any time. ٹھیٖک چھا؟ You can ask me any time. May be بہٕ ما ہٮ۪کہٕ نہٕ کلاس پتہٕ یہِ، کیٛازِکہِ رمضان چھُ چلان، بہٕ ما ہٮ۪کہٕ نہٕ کلاس پتہٕ ریسپونڈ کٔرِتھ کِہیٖنۍ، یا کلاسس دوران ہٮ۪کہٕ نہٕ بہٕ ریسپونڈ کٔرِتھ کِہیٖنۍ، تُہۍ ہیٚکِو مےٚ واٹس ایپس پٮ۪ٹھ لیٖکھِتھ، رایٹ؟ یا سانہِ انسٹاگرام چینلہِ پٮ۪ٹھ ہیٚکِو تُہۍ لیٖکھِتھ۔ بیسِکلی چھُ بیسِک قرآنِ مجیٖد، اَتھ منٛز کَرو أسۍ واریاہ چیٖز بیان۔ اَکھ گوٚو یہِ زِ قرآن کیٛاہ گوٚو، اَمِچ ڈیفِنِشن کیٛاہ گٔے، اَمِچ ترتیٖب کِتھ پٲٹھۍ گٔے، اَمِچ کمپایلیشن کِژھ گٔے۔ اگر أسۍ وَنان چھِ، یہِ ہسا چھُ میراکلس قرآن، یہِ کِتھ پٲٹھۍ چھُ میراکلس قرآن؟ اگر أسۍ وَنان چھِ، اَتھ منٛز ہسا چھےٚ کوہیرنس، سۄ کِتھ پٲٹھۍ چھِ کوہرنس؟ اگر أسۍ وَنان چھِ، یہِ ہسا چھُنہٕ لیوٚکھمُت رسول پاک صلی اللہ علیہ وسلمو، what is our evidence, right? سُہ چھُ اَسہِ اَتھ منٛز۔ بیٚیہِ اسباب النزول پَرو أسۍ اَتھ منٛز، سٹایل پَرو أسۍ اَمیُک اَتھ منٛز، أسۍ پَرو اَمِکۍ یِم کینٛہہ مختصر، مخصوٗص آیات، بیٚیہِ کینٛہہ سٹوریٖز تہِ، چُنِندہ سٹوریٖز تہِ کَرو اَتھ منٛز بیان کینٛہہ۔ بیٚیہِ یہِ تہِ وٕچھو زِ اَمیُک ٹرانسلیشن کِتھ پٲٹھۍ چھُ یِوان کرنہٕ، اَمیُک تفسیٖر یعنی ایگزِجِسِس کِتھ پٲٹھۍ چھُ یِوان کرنہٕ۔ بیٚیہِ اَتھ منٛز یِن، یَتھ سیٖریٖز منٛز گژھن واریاہ چیٖز کَوَر اِنشاءاللہ۔ I was like making a syllabus of this series. تو انشاءاللہ اگر اللہ تعالیٰ ہن زندگانی دِژ، it will benefit myself and it will benefit all of you انشاءاللہ۔ ٹھیٖک چھا؟ تو بس اکھ ریکویسٹ چھےٚ یہِ زِ تُہۍ روٗزِو کنیکٹڈ۔ میانہِ مقصدُک کیازِ چھُ یہِ سیٖریٖز کرنُک؟ کیازِ کہِ أسۍ چھِ قرآن شریٖف پران، اَسہِ منٛز چھِ واریاہ اشخاص تِم تہِ یِم قرآن شریٖفُک مطلب چھِ پران یا مطلب پرنُک چھِ یژھان یا یہِ تہِ چھِ یژھان زِ ہے، اَمِچ تفسیٖر ہسا پرو۔ مگر اَمہِ برونٛٹھ گژھِ اَسہِ آسُن بیسِکس پاے زِ قرآن مجیٖد کیٛاہ چھُ۔ قرآن مجیٖد چھےٚ کِتاب زِ یہِ کٔمۍ سٕنٛز کِتاب چھِ، یہِ کیٛازِ آیہِ یہِ کِتاب؟ Why did Allah send it down on us, for us? ٹھیٖک چھا؟ For the whole humanity. گۄڈٕنِچی کَتھ چھِ یہِ زِ سونٛچنٕچ کَتھ چھےٚ۔ اَسہِ یُس قرآنِ مجیٖدَس چھُنہ سلوٗک کوٚرمُت، the way we have approached the Quran is completely different. اللہ تعالیٰ سٕنٛز چھےٚ یہِ سُنت زِ اللہ تعالیٰ چھُنہٕ پننٮ۪ن بندن ترٛاوان یِتھے پٲٹھۍ کینٛہہ۔ ہدایتہِ ورٲے چھُنہٕ اللہ تعالیٰ ترٛاوان پننٮ۪ن بندن کینٛہہ۔ اتھ چھُ اللہ تعالیٰ پانے اصوٗل دِوان قرآن مجیدس منٛز، "إن علينا للهدى"۔ مےٚ ہسا چھُمو تۄہہِ ہدایت دِژمٕژ۔ It's not کہِ I haven't given you any code of conduct, I haven't given you any manual, I haven't given you anything. مےٚ ہسا چھُمو تۄہہِ برابر اکھ باضٲبطہٕ اکھ کِتاب دِژمٕژ، ییٚمہِ سۭتۍ تۄہہِ فٲیدٕ واتہِ، ییٚمہِ سۭتۍ تۄہہِ ہدایت لٔبِو۔ مگر اَسہِ کیٛاہ بیٚیہِ؟ أسۍ چھِ تِم لوٗکھ، مُسلمان چھِ تِم لوٗکھ all over the world، أسۍ چھِ تِم لوٗکھ یِم خۄش قسمت چھِ زِ اَسہِ اَتھِ چھےٚ قرآنِ مجیدُک نُسخہٕ اوریجنل ڈرافٹس منٛز۔ اَسہِ اَتھِ چھُ قرآنِ مجیدُک اوریجنل ڈرافٹ وٕنہِ تہِ موٗجوٗد۔ 1400 ؤری گٔژھِتھ تہِ چھِ اَسہِ یہِ کِتاب موٗجوٗد اَسہِ نِش۔ ویئر ایز اگر تُہۍ یہِ وٕچھِو، کرسچینٹی وٕچھِو، بایبل وٕچھِو، یا تورات وٕچھِو، یا زبور وٕچھِو، یا باقٕے یِم تاریٖخی کِتاب وٕچھِو، تَتھ منٛز چھُ تحریٖف گوٚمُت۔ It is not reliable, they are not reliable. تِم چھِنہٕ وۄنۍ کُنہِ تہِ حالتس منٛز ریلایبل کینٛہہ۔ مگر قرآنِ مجیٖد چھُ، یہِ چھُ ریلایبل۔ وۄنۍ ؤنِو تُہۍ کِتھ پٲٹھۍ؟ بہٕ چھُس ییٚتہِ ہِندُستانَس منٛز۔ اگر بہٕ سورہ بقرہ کڑٕ، پتہٕ یِہے سورہ وٕچھِ بہٕ کٔمِس نِش؟ انٹارکٹِکس منٛز اگر اکھ مُسلمان چھُ، تٔمۍ سٕنٛدِ کاپی منٛز وٕچھِ بہٕ سورہ کیٛاہ چھُ ونان، it will be same as it is with me. It will be same. اچھا، پتہٕ اگر وٕچھِ بہٕ ہے، بہٕ ہسا وٕچھِ ہے یورپہٕ کِس مُسلمانس ہے، تٔمِس کُس یہِ، کیٛاہ چھُ أمِس ناو، تٔمِس یہِ کُس بقرہ چھُ، یا تٔمِس کُس آل عمران چھُ، it will be same as it is with me. اَمیُک مطلب کیٛاہ گوٚو؟ بہٕ چھُس خۄش قسمت، تُہۍ چھِو خۄش قسمت، رایٹ؟ Because یہِ اللہ تعالیٰ سُنٛد کلام ہسا چھُ برابر تَمی حساب یِتھ پٲٹھۍ یہِ بۄن اوس ووٚتھمُت، یِتھ پٲٹھۍ یہِ نٲزِل اوس سپدیومُت۔ مگر انفارچونیٹلی، بدقسمتی سان، أسی چھِ بدقسمت۔ اَکہِ حساب چھِ أسۍ خۄش قسمت، مگر بیٚکہِ حساب چھِ أسۍ یہِ بدقسمت۔ وۄنۍ ؤنِو تُہۍ کیٛازِ؟ ہے، ژےٚ ووٚنُتھ اَسہِ، أسۍ ہسا چھِ خۄش قسمت، مگر أسۍ چھِ بدقسمت اس لیے، کیٛازِ کہِ یہِ تہِ اَسہِ قرآنِ شریٖفَس سۭتۍ سلوٗک کوٚر، یہِ اَسہِ قرآنِ شریٖفَس سۭتۍ حال کوٚر، تَمہِ حسابہٕ چھِ أسۍ بٔڑۍ بارٕ بدقسمت۔ اَسہِ وَنیو اللہ تعالیٰ ہن ہسا، اللہ تعالیٰ ہن وَنیو ہے، یہِ ہسا چھِ موعظہ، یہِ ہسا چھِ ہدایت، یہِ ہسا چھِ نصیحت، یہِ ہسا چھِ ہدایت أکِس اِنسانَس خٲطرٕ، أکِس مومِنَس خٲطرٕ، أکِس مُسلمانَس خٲطرٕ۔ مگر اَسہِ کیٛاہ کوٚر؟ اَسہِ بنوو یہِ سۄ کِتاب یۄس اَسہِ تٲویٖز دی، یۄس اَسہِ تٲویٖز دی۔ ییٚمہِ ساتہٕ کانٛہہ گُزران چھُ، أسۍ چھِ تَمہِ ساتہٕ اَتھ اَتھٕ لاگان، أسۍ چھِ اَمہِ ساتہٕ یہِ پَران۔ بیٚیہِ اَسہِ چھِ بنٲومٕژ یہِ سۄ کِتاب یۄس اَسہِ یِمن ختمن چھےٚ لگان، مطلب یِہوٚے ختمہِ شریٖف چھُ آسان پَرُن، تَمہِ وِزِ چھِ أسۍ لاگان، یا کٲنٛسہِ چھُ آسان گرِ کَرُن ہُہ، مطلب گرٕ پرٛویش چھُ آسان کٲنٛسہِ کَرُن، پَتہٕ چھِ بُلاوان اَسہِ، ہے دَپان، ہے اَسہِ ییٚتہِ پٔرۍتو قرآن، أسۍ حظ دِمو، تَتھ چھِ رَٹان پَتہٕ پونٛسہٕ، رایٹ؟ یا کٲنٛسہِ آسہِ جِن ژامُت، کٲنٛسہِ آسہِ پوزیشن، تٔمِس پٮ۪ٹھ چھِ أسۍ قرآن شریٖف پَران۔ بس یِمے چھِ اَسہِ کامہِ، یِمے چھِ اَسہِ کامہِ۔ That's why we are unfortunate. اوٚتانۍ ٲسۍ أسۍ فارچُنیٹ، اللہ تعالیٰ ہن دِژ اَسہِ برابر یہِ وحی أتھۍ اورِجنل فارمس منٛز، مگر وۄنۍ چھِ أسۍ فارچُنیٹ کِتھ پٲٹھۍ؟ أسۍ بنے فارچُنیٹ، اَسہِ بنوو پنُن پان انفارچُنیٹ کِتھ پٲٹھۍ؟ اَسہِ کٔر قرآنِ شریٖفس سۭتۍ دوٗری۔ اَسہِ تھوٚو یہِ یِہوٚے تٲویٖز بناونس خٲطرٕ، فاتحہ پرنہٕ خٲطرٕ، جِن کڑنہٕ خٲطرٕ، ختمِ شریٖف پرنہٕ خٲطرٕ۔ کانٛہہ گُزریو تہٕ تٔمِس پٮ۪ٹھ پرو اکھ اکھ سپارہ پرو تٔمِس پٮ۪ٹھ۔ بس، these are the confined, these are the limited jobs of Quran. وۄنۍ چھُنہٕ اَسہِ یہِ تہِ ذہنس منٛز یہِ تہِ زِ ہے، سٲنۍ عقٲیِد کیٛاہ گژھن آسٕنۍ؟ What should be our عقیدہ؟ What should be our creed? عقیٖدٕ چھُنہٕ آسان کُنہِ چیٖزُک، چھُنہٕ آسان عقیٖدٕ، اکھ بیس چھِ آسان کُنہِ چیٖزٕچ۔ یہِ کَمہِ تَل تَرِ ہا اَسہِ فِکرِ؟ یہِ تَرِ ہا اَسہِ فِکرِ قرآنِ مجیٖدَس نِش۔ مگر أسۍ چھِنہٕ قرآنِ مجیٖدَس تہِ پرٛژھان کینٛہہ۔ ہم رٹا ماریں گے، لیکن ہم نہیں پوچھیں گے۔ اچھا، سٲنۍ اعمال کِتھۍ گژھن آسٕنۍ؟ یِم گژھن آسٕنۍ ہُہ اے اعمال کِنہٕ یِم گژھن آسٕنۍ بی اعمال؟ یِم گژھن آسٕنۍ سی اعمال؟ یِم گژھن ییٚمہِ ٹایپہٕ اعمال آسٕنۍ کِنہٕ یِم گژھن ییٚمہِ ٹایپہٕ اعمال آسٕنۍ؟ أسۍ چھِنہٕ وٕنہِ تہِ قرآنِ مجیٖدَس یہِ پرٛژھان کِہیٖنۍ۔ أسۍ کِتھ پٲٹھۍ گُزارو پنٕنۍ زندگی؟ یہِ اوس اَسہِ قرآنِ مجیٖدَس پرٛژھُن۔ And Quran has the answer to it. How should we live our life? Quran has the answer to it. مگر أسۍ چھِنہٕ اَتھ سۭتۍ پرٛژھان کِہیٖنۍ۔ اچھا، قرآنِ مجیٖد چھُ یہِ تہِ وَنان زِ تُہۍ کٔمِس سۭتۍ گٔژھِو دُشمنی تھاوٕنۍ، تُہۍ کٔمِس سۭتۍ گٔژھِو دوستی تھاوٕنۍ۔ یہِ بوٗزِو وارٕ۔ تُہۍ کٔمِس سۭتۍ گٔژھِو دُشمنی تھاوٕنۍ، تُہۍ کٔمِس سۭتۍ گٔژھِو دوستی تھاوٕنۍ۔ مگر ییٚلہِ نہٕ اَسہِ پرٛژھُے، أسۍ چھِ پَتہٕ دوس کٔمِس بَناوان؟ أسۍ چھِ بَناوان ٹرمپَس دوس، أسۍ چھِ بَناوان اِسرٲیلَس دوس۔ کیٛازِکہِ قرآن مجیٖد ما پوٚر، قرآن مجیٖدَس پٮ۪ٹھ تھوٚو نہٕ ایٖمان کِہیٖنۍ نہٕ، قرآن مجیٖد سوٚر نہٕ کِہیٖنۍ نہٕ۔ اَسہِ بَنوو کُس دوس وۄنۍ؟ اَسہِ بَنٲے یِمَے یہوٗدۍ بَنٲے اَسہِ دوس، اَسہِ بَنٲے یِمَے نصارا بَنٲے اَسہِ دوس۔ قرآن مجیٖدَس اوس اَسہِ پرٛژھُن زِ أسۍ کَتھ قانوٗنَس پٮ۪ٹھ کَرو پابنٛدی؟ Which law should we adhere to? Which law should we follow? اَسہِ اوس قرآن مجیٖدَس یہِ پرٛژھُن، مگر ییٚلہِ نہٕ اَسہِ پرٛژھُے، اَسہِ چھُ یِوان پَتہٕ کیٛاہ تام کانسٹِٹیوٗشن بَناونہٕ، اَسہِ چھُ یِوان پَتہٕ ہُہ 1717ُک لا بَناونہٕ، اَسہِ چھِ یِوان تِمَے چیٖز بَناونہٕ۔ ٹھیٖک چھا؟ تو یِم چیٖز کٔرۍ نہٕ اَسہِ کِہیٖنۍ نہٕ۔ بیٚیہِ یہِ تہِ اوس اَسہِ یہِ قرآنِ مجیٖدَس پرٛژھُن زِ ہے، یِم باقٕے یِم خلق چھِ، یِم باقٕے یِم لُکھ چھِ، یِمن سۭتۍ کیٛاہ تعلُق گژھِ اَسہِ آسُن؟ مےٚ کیٛاہ گژھِ پننہِ خاندارنہِ سۭتۍ تعلُق آسُن؟ مےٚ کیٛاہ گژھِ پننہِ مٲلِس ماجہِ سۭتۍ تعلُق آسُن؟ مےٚ کیٛاہ گژھِ پننٮ۪ن بچن سۭتۍ تعلُق آسُن؟ مےٚ کیٛاہ گژھِ پننٮ۪ن یِمن ہمساین سۭتۍ تعلُق آسُن، لُکن سۭتۍ تعلُق آسُن، غٲر مُسلمن سۭتۍ تعلُق آسُن؟ مگر اَسہِ کٔمِس پرُژھ؟ اَسہِ پرُژھ فلاسفرن، اَسہِ پرُژھ باقین لُکن، اَسہِ پرُژھ ٹرمپس، مےٚ کیُتھ گژھِ یہِ ایرانس سۭتۍ آسُن تعلُق؟ اَسہِ پرُژھ ٹرمپس، اَسہِ پرُژھ اسرائیلس، نیتن یاہوس، یُس وار کرمنل چھُ۔ تَمی چھُ اللہ تعالیٰ وَنان، فَمَن لَمْ يَحْكُمْ بِمَا أَنزَلَ اللَّهُ فَأُولَٰئِكَ هُمُ الْكَافِرُونَ فَأُولَٰئِكَ هُمُ الظَّالِمُونَ فَأُولَٰئِكَ هُمُ الْفَاسِقُونَ۔ یِم نہٕ اللہ تعالیٰ سٕنٛدِس قانوٗنَس پٮ۪ٹھ عمل کَرَن کِہیٖنۍ نہٕ، یِم نہٕ تَمہِ طریٖقہٕ عمل کَرَن کِہیٖنۍ، یِم نہٕ تَمہِ طریٖقہٕ فٲصلہٕ کَرَن کِہیٖنۍ نہٕ، تِمَے ہسا چھِ فٲسِق، تِمَے ہسا چھِ کٲفِر، تِمَے ہسا چھِ ظٲلِم۔ اَمہِ کھۄتہٕ کیٛاہ وَنہِ؟ یہِ چھُ سورہ مائدس منٛز آمُت۔ اَسہِ اوس بیٚیہِ قرآن شریٖفَس پٮ۪ٹھ یہِ پرٛژھُن زِ، ہے، ژٕ وَن تا مےٚ، حق کیٛاہ چھُ؟ What is حق? What is truth? And what is falsehood? مگر پتہٕ بنٲو اَسہِ کم کِتابہٕ؟ باقٕے کِتابہٕ بنایہِ اَسہِ۔ اَسہِ بنوو رِچٲرڈ ڈاکِنز کِتاب، تٔمۍ ووٚن اَسہِ، ہے، حق ہسا چھُ یِتھ پٲٹھۍ، خۄدا صٲب چھُنہٕ کِہیٖنۍ نہٕ۔ اَسہِ اوس یہِ تہِ قرآنِ شریٖفَس یہِ پرٛژھُن زِ اَسہِ کٔمۍ سٕنٛز پَزِ اطاعت کَرٕنۍ، اَسہِ کٔمۍ سٕنٛز پَزِ نافرمٲنی کَرٕنۍ۔ اَکھ گوٚو اطاعت، فرمان بردٲری کٔمۍ سٕنٛز پَزِ اَسہِ کَرٕنۍ، بیٛاکھ نافرمٲنی کٔمۍ سٕنٛز پَزِ اَسہِ کَرٕنۍ۔ مگر ییٚلہِ نہٕ أسۍ پرٛژھٲنی چھِ، تیٚلہِ چھِ وٕچھان تُہۍ پَتہٕ أسۍ کٔمۍ سٕنٛز نافرمٲنی چھِ کَران، أسۍ کٔمۍ سٕنٛز اطاعت چھِ کَران۔ اچھا، اَسہِ کٔمِس سۭتۍ اوس تعلق تھاوُن؟ اَسہِ کٔمِس سۭتۍ اوس تعلق ژَٹُن؟ اَسہِ کُس اوس دوست بَناوُن؟ اَسہِ کُس اوس دُشمَن بَناوُن؟ اَسہِ کَمہِ سۭتۍ مِلہِ عزت؟ اَسہِ کَمہِ سۭتۍ مِلہِ یہِ فٲیدٕ؟ اَسہِ کَمہِ سۭتۍ مِلہِ نفع؟ نۄقصان کَمہِ سۭتۍ مِلہِ اَسہِ؟ اَسہِ کَمہِ سۭتۍ مِلہِ ذِلت؟ یہِ اوس اَسہِ قرآنِ شریٖفَس پرٛژھُن۔ مگر اَسہِ کٔمِس پرٛژھ؟ اَسہِ پرٛژھ یِمنٕے۔ تَمہِ نتیٖجہٕ کیٛاہ گوٚو؟ تَمہِ نتیٖجہٕ گوٚو یی زِ we have made this Quran limited to نسخاز۔ اگر مثال کے طور پر کانٛہہ چھُ یہِ بٮ۪مار، کانٛہہ چھُ بٮ۪مار، تٔمِس دی کانٛہہ میڈیکل کِتاب، فارماکالجی ہٕنٛز کِتاب دِیَس، تَتھ منٛز چھِ دَوہَن ہٕنٛدۍ ناو آسان، سٹڈی آف میڈِسنز، تَتھ منٛز چھِ دَوہَن ہٕنٛدۍ ناو آسان، بیٚیہِ دِیَس باقٕے کِتاب یَتھ منٛز یِم دَوہَن ہٕنٛدۍ ناو چھِ آسان، دَوہَن یِم چھِ آسان، ٹھیٖک چھا؟ وۄنۍ اگر یہِ کَرِ اَتھ منٛز، ہے، یہِ ژَٹہِ یِم کِتابہٕ، یہِ ژَٹہِ یِم کِتابہٕ، ٹھیٖک چھا؟ یا یہِ لیکھِ یِمن دَوہَن ہٕنٛدۍ ناو، بَناوٮ۪س اَکھ سُہ، مٲنۍتو تُہۍ یہِ، اَکھ یہِ بَناوٮ۪س یہِ جَتھٕ تہٕ لاگہِ پنٛنِس پانَس۔ أمِس کیٛاہ اوس؟ أمِس ٲس بٮ۪مٲرۍ۔ مگر أمِس دوٚپوُ تۄہہِ، ہے، یہِ ہسا چھِ کِتاب، یہِ ہسا چھے ژےٚ پَرٕنۍ، یہِ ہسا چھُے ژےٚ، اَتھ پٮ۪ٹھ ہسا چھُے ژےٚ عمل کَرُن۔ مگر أمۍ کیٛاہ کوٚر؟ أمۍ ژٔٹ یِہے کِتاب، اَتھ بَنٲوِن لۄکٕٹۍ لۄکٕٹۍ ٹُکڑٕ، بیٚیہِ ترٛٲیِن یِم کَتھ منٛز؟ أکِس یَتھ منٛز، یہِ کلاتھَس منٛز، تہٕ تَتھ لگٲوٕن رَز تہٕ لٲجِن پانَس۔ تُہۍ کیٛاہ ؤنِو تٔمِس؟ تُہۍ ؤنِو نا یِہے زِ یہِ ہسا چھُ پاگل، یہِ گژھِ آسُن پاگل خانس منٛز، یہِ گژھِ بھرتی جلدی گژھُن پاگل خانس منٛز۔ تُہۍ ؤنِو نا یی۔ یِہے حال چھُ اَسہِ مُسلمانن گوٚمُت۔ قرآنِ شریٖفن ووٚن سیوٚد زِ بہٕ ہسا چھُس، اللہ تعالیٰ ہن ووٚن سیوٚد زِ یہِ ہسا چھُ تُہنٛدِ خٲطرٕ شفا، شفاء لما فی الصدور، تُہنٛدٮ۪ن دِل کٮ۪ن امراضن ہسا چھُ یہِ شفا، it's a cure۔ مگر اَسہِ کیٛاہ کوٚر؟ اَسہِ بَنٲے اَتھ تٲویٖز۔ یہِ چھُ سون حال۔ پٔکِو برونٛٹھ۔ آز کَرو أسۍ مۄختصرٕے کلاس تہٕ اسی لیے بہٕ وَنہٕ تۄہہِ اَکھ ویٚٹھ کَتھ، ویٚٹھ کَتھ وَنو بہٕ تۄہہِ۔ قرآن مجیٖد کٔمِس پٮ۪ٹھ گوٚو نٲزِل؟ چھِ سارنٕے پَے، رسوٗل پاک صلی اللہ علیہ وسلم پٮ۪ٹھ گوٚو، تِہنٛدِس قلبِ مُبارکَس پٮ۪ٹھ گوٚو یہِ نٲزِل، ٹھیٖک؟ رسوٗل پاک صلی اللہ علیہ وسلم کیٛازِ آیہِ چُننہٕ؟ Why was Rasulullah صلی اللہ علیہ وسلم chosen as the last prophet? بہٕ اوسُس یہِ، مےٚ آس پریزنٹیشن تۄہہِ ہاوٕنۍ۔ I would have presented the PPT which I have prepared. مگر مےٚ چھُنہٕ انٹرنیٹ اجازت دِوان کینٛہہ۔ یہِ کھیٚیہِ تَتھ منٛز واریاہ انٹرنیٹ تہٕ یہِ چھُ مےٚ موبایل انٹرنیٹ چلان، اسی لیے I am sorry for that. ؤنِو سا، رسول پاک صلی اللہ علیہ وسلم کیٛازِ آیہِ چوٗز کرنہٕ؟ Because مےٚ ووٚنوُ تۄہہِ گۄڈٕنیتھٕے زِ یۄس یہِ سیٖریٖز چھےٚ، اَتھ منٛز گژھو أسۍ بیسِک ٹُو بیسِک گژھو أسۍ، تاکہِ یِم چیٖز گژھن اَسہِ کیٛاہ اندر اَژٕنۍ، یِم چیٖز گژھن اَسہِ دِلس تہٕ دٮ۪ماغس منٛز روزٕنۍ زِ تَمہِ پتہٕ گژھِ اَسہِ انشاءاللہ پۄختہٕ ایمان، ایمان گژھِ اَسہِ پۄختہٕ انشاءاللہ تَمہِ پتہٕ، ییٚمہِ ساتہٕ أسۍ یَتھ سیٖریٖز منٛز یِمن چیٖزن پٮ۪ٹھ غور و فکر کرو انشاءاللہ۔ Because of Islam was changed that time, like Jews, Christians, and was confusion all around. جزاک اللہ خیر۔ بالکل۔ اچھا، عرب کیٛازِ آو چُننہٕ اَتھ خٲطرٕ؟ ٹھیٖک چھُ، رسول پاک صلی اللہ علیہ وسلم آیہِ چُننہٕ۔ عرب کیٛازِ آو چُننہٕ اَتھ خٲطرٕ؟ تَمہِ ساتہٕ ٲسۍ واریاہ، پرشیا تہِ اوس تَمہِ ساتہٕ، روم تہِ اوس تَمہِ ساتہٕ، مصر تہِ اوس تَمہِ ساتہٕ، شام تہِ اوس تَمہِ ساتہٕ زبردست، تِم ٲسۍ زبردست۔ مطلب، مکہٕکۍ لوٗکھ ٲسۍ گژھان شام پنُن تجارت کرنہِ۔ Why did Allah choose Arab? Particularly یا یَتھ أسۍ وٕنکیٚنَس چھِ وَنان سعودی عرب، particularly Makkah. Why did Allah choose Makkah to reveal this, Makkah and Medina, to reveal this Quran? Because Israeli had misconception that Prophet will be among them. Okay. بیٚیہِ کانٛہہ؟ بیٚیہِ کانٛہہ ریٖزن؟ اللہ تعالیٰ ہن کیٛازِ چُن عرب؟ اللہ تعالیٰ ہن کیٛازِ چُن ہندوستان؟ ہندوستانس منٛز درٛاے ییٖتیٛاہ عٲلِم، وٕنہِ تہِ چھِ عٲلِم نیران۔ تُہٕنٛز کتھ چھِ واریاہ صحیح، بٹ بیسک چیٖز چھُ یہِ زِ اتھ چھِ ترٛےٚ چیٖز، ترٛےٚ ریٖزنز۔ اللہ تعالیٰ ہن کیٛازِ کوٚر چوٗز مکہ، مدینہ امہِ خٲطرٕ، امہِ بڑِ کامہِ خٲطرٕ؟ عرب کیٛازِ کوٚرُن چوٗز؟ عربٕکۍ لُکھ کیٛازِ کٔرٕن چوٗز؟ یِنہٕ والٮ۪ن سیشنن منٛز ونہٕ بہٕ تۄہہِ یہِ تہِ زِ یۄس یہِ لینٛگویج چھِ قرآنِ شریٖفٕچ، عربِک چھےٚ، یہِ کیٛازِ کٔر اللہ تعالیٰ ہن choose? Why not in English? Why not in French? Why not in یہِ Albanian? Why not in Spanish? تِم تہِ چھِ زبردست زبان۔ Why not in Urdu? Why not in Kashmiri? Why in Arabic only? یہِ پرو أسۍ انشاءاللہ یِنہٕ والٮ۪ن سیشنن منٛز۔ اللہ تعالیٰ ہن کوٚر چوٗز عرب اس لیے کیٛازِ کہِ اتھ چھِ ترٛےٚ بٔڑۍ ریٖزن۔ کۭتیٛاہ؟ ترٛےٚ بٔڑۍ ریٖزن چھِ اتھ۔ گۄڈٕنیُک، حضرت ابراہیم علیہ السلام بیٚیہِ حضرت اسماعیل علیہ السلام، تِم روٗدۍ اتہِ، عربس منٛز روٗدۍ اتہِ، بالخصوص مکس منٛز روٗدۍ اتہِ۔ بیٚیہِ کیٛاہ کوٚرُکھ؟ بیٚیہِ بنووُکھ خانہ کعبہ۔ خانہ کعبہ بنووُکھ۔ یعنی it's a house of Allah, it's a place of worship, right? بیٚیہِ حضرت ابراہیم علیہ السلام کوٚر اکھ دعا۔ تِمو کوٚر اکھ دعا۔ تِمو کیٛاہ کوٚر دعا؟ تِمو کوٚر یہِ دعا زِ ربنا وابعث فیہم رسولا منہم یتلو علیہم آیاتک ویعلمہم الکتاب والحکمۃ ویزکیہم انک انت العزیز الحکیم۔ یہِ چھُ سورہ بقرس منٛز یہِ آیت۔ اے بٲری تعالیٰ، یِمنٕے منٛز، یِمنٕے عربن منٛز بناوُن اکھ، یِمنٕے عربن منٛز کرُن اکھ پٲغمبر کھڑا۔ پٲغمبر کرُکھ کھڑا، یُس چٲنۍ آیات پرِ۔ آیات مطلب گوٚو نشانیاں۔ آیت مطلب گوٚو نشانیاں، ٹھیٖک چھا؟ یُس چانہِ آیات پرِ یِمن لوٗکن تانٮ۪تھ، بیٚیہِ یِمن ہیٚچھناوِ، ٹھیٖک چھا؟ یِمن دی علم، یِمن بنہِ، he will teach them۔ کیٛاہ کرکھ، کیٛاہ پرناوکھ؟ کتابُک علم، کتابن ہُنٛد علم پرناوکھ، بیٚیہِ حکمتُک علم پرناوکھ، بیٚیہِ کرکھ تزکیہ کرکھ، بیٚیہِ کرکھ تزکیہ۔ انک انت العزیز الحکیم۔ ٹھیٖک چھا؟ یہِ گوٚو بوٚڑ بارٕ اکھ ریٖزن۔ یعنی حضرت ابراہیم یُس جلیل القدر، یُس سون جدِ امجد چھُ، تِمو یۄس دُعا کٔر، سۄ گٔے قبوٗل۔ ٹھیٖک چھا؟ یہِ گوٚو اکھ۔ دوٚیِم چیٖز، اگر تُہۍ وٕچھِو نا عربن ہٕنٛز سایکالجی، عربن ہٕنٛز سایکالجی یۄس وٕچھِو نا تُہۍ، عربن چھِ اکھ خٲصیت چھِ تِمن، اکھ خٲصیت۔ یِم چھِ تِم لوٗکھ، اگر یِم کٲنٛسہِ کُنہِ چیٖزس حق مانن نا، یِم دِن تمہِ حقہٕ خٲطرٕ جان۔ They will die for that truth. They will die for that. مطلب، یِم کرن پنُن پان سورُے قۄربان، یِم دِن تتھ حقس خٲطرٕ ساتھ، یِم دِن تتھ ساتھ۔ If they understand it, if they understand it. بٔڑ بار ایگزامپل چھو تۄہہِ برونٛٹھ کنہِ۔ حضرت عمر رضی اللہ تعالیٰ عنہ۔ اسلام اننہٕ برونٛٹھ ٲسۍ تِم، مطلب، he had his vision, he had his، یۄس تِمن اللہ تعالیٰ ہن ٲس نا فصیحت دِژمٕژ، فصاحت، بلاغت دِژمٕژ، بیٚیہِ اللہ تعالیٰ ہن یۄس تِمن وِجن اوس دیُتمُت، سُہ ہیٚکہِ نہٕ کٲنٛسہِ ٲسِتھ۔ ڈسپایٹ that, تہٕ ییٚمہِ وِزِ ابو جہل اوس تَمہِ ساتہٕ، باقٕے مکہٕکۍ قریشٕکۍ لیڈر ٲسۍ، باقٕے باقٕے یِم لوٗکھ ٲسۍ، تہٕ تِم ٲسۍ تِمن ورگلاوان تہِ، بیٚیہِ تِمن تہِ اوس نہٕ قرآنِ شریٖفُک تعارُف مِلیومُت کینٛہہ۔ ٹھیٖک چھا؟ حضرت عمر رضی اللہ تعالیٰ عنہ اوس نہٕ تعارُف مِلیومُت، پراپر تعارُف مِلیومُت کینٛہہ۔ تِمو اوس بوٗزمُت، ہے، رسول پاک صلی اللہ علیہ وسلم ہسا چھِ قرآن شریٖف پران، but he had never listened to it, he had never read it. مگر And during that period, he was staunch enemy of Rasulullah صلی اللہ علیہ وسلم and the believers. تِم ٲسۍ سخت دُشمن رسول پاک صلی اللہ علیہ وسلم بیٚیہِ باقین یِمن اصحابن ہٕنٛدۍ، باقین مُسلمانن ہٕنٛدۍ۔ بٹ ییٚمہِ ساتہٕ تِمو پانہٕ بذات خود قرآن شریف پوٚر، تَتھ چھِ الگ سٹوری، تۄہہِ آسیو بوٗزمُت سۄ سورہ طٰہٰ، ییٚمہِ ساتہٕ تِمو پوٚر، پننہِ بیٚنہِ نِش گرٕ گٔے، بیٚنہِ نِش ہُنٛد گرٕ گٔے، تَمہِ ساتہٕ باسیو تِمن، ہے، اَتہِ ہسا چھُ کیٛاہ تام چلان۔ اینڈ then تِمن گوٚو شک زِ یِمو ہسا چھُ ایمان اوٚنمُت، اس لیے پتہٕ کوٚرُکھ پننہِ، یہِ چھِ بدل سٹوری، پتہٕ کوٚرُکھ بیٚنہِ رِکویسٹ، تَتھ منٛز گٔے ہاتھا پایی تہِ، باقٕے چیٖز تہِ گٔے تَتھ منٛز۔ بیٚنہِ کوٚرُکھ رِکویسٹ زِ مےٚ وَن ژٕ، یہِ ژٕ پران ٲسٕکھ، مےٚ ہاو ژٕ۔ تٔمِس اوس ناو فاطمہ رضی اللہ تعالیٰ عنہا۔ تِمو دوٚپُس، ہے، ژٕ کر سا گۄڈٕ غسل، أتی پَر ژٕ یہِ۔ You can't touch these scrolls. ٹھیٖک چھا؟ اینڈ then ییٚمہِ ساتہٕ تِمو پوٚر، تَمہِ ساتہٕ اوس یِمن اَکوے جملہٕ پننِس یہِ زیوِ پٮ۪ٹھ۔ کیٛاہ یِہوٚے چھا سُہ چیٖز یَتھ پٮ۪ٹھ یہِ عرب چھُ خفا، یَتھ پٮ۪ٹھ عرب چھُ خلاف؟ Is this that kalam? Is this that Quran which Arab is against? بس، تَمہِ پتہٕ اوٚن تِمو ایمان۔ ٹھیٖک چھا؟ یہِ دِژ مےٚ اَمہِ موٗجوٗب مثال، کیٛازِ کہِ مےٚ دوٚپ تۄہہِ زِ ییٚمہِ ساتہٕ ہسا عربن چھِ اکھ خصوٗصیت، ییٚمہِ ساتہٕ تِم کُنہِ چیٖزس حق چھِ مانان، تِم کیٛاہ چھِ کران؟ تِم چھِ اتھ، they become، they sacrifice anything for it. مگر on the other hand، یِہٕنٛزٕے چھےٚ خصلت یہِ زِ، یِہٕنٛزٕے چھےٚ یہِ اکھ فیٖچر زِ اگر یِم کُنہِ چیٖزس حق مانن نہٕ کِہیٖنۍ، اگر یِم کُنہِ چیٖزس خلاف گژھن، یِم تُلن تتھ خٲطرٕ تلوار۔ They will sacrifice anything to go against that ideology. یہِ ٲس یِہٕنٛز فطرت۔ ٹھیٖک چھا؟ یہِ ٲس یِہٕنٛز فطرت۔ تہٕ ترٛیٚیِم چیٖز کیٛاہ اوس؟ ترٛیٚیِم چیٖز اوس یہِ زِ یُس ہسا یہِ جزیرت العرب اوس، جزیرت العرب، یُس ہسا یہِ عرب چھُنہ عرب، یُس یہِ عربیہ چھُ، یہِ اوس تتھ جایہِ پٮ۪ٹھ یتھ پٮ۪ٹھ اتھ باقٕے یِم کانٹِننٹس ٲسۍ نزدیٖک، یتھ پٮ۪ٹھ یِم باقٕے کانٹِننٹس ٲسۍ نزدیٖک۔ بیٚیہِ اتھ اوس یہِ افریقہ تہِ نزدیٖک، اتھ اوس یورپ تہِ نزدیٖک، یہِ اوس بیٚیہِ باقین یِمن مُلکن جوڑان تہِ، باقین کانٹِننٹن اوس یہِ جوڑان تہِ۔ This was one of the reasons. بیٚیہِ بیٛاکھ چیٖز، عربن اوس اکھ رِچ کلچر، اکھ رِچ کلچر اوس یِمن، مہمان نوٲزی ٲس یِمن صحیح۔ یِم کرہن سر قلم پنُن، مگر مہمانس تراوہن نہٕ یِم یِتھ پٲٹھۍ کینٛہہ۔ اللہ تعالیٰ چھُنہ وٕچھان یِمن دِل کٮ۪ن حالن، اللہ تعالیٰ چھُ وٕچھان، صفتن چھُ وٕچھان اللہ تعالیٰ۔ تَمی چھُ اللہ تعالیٰ پتہٕ نوازان، تَمی چھُ اللہ تعالیٰ پتہٕ دِوان۔ ییٚمہِ وِزِ اگر تُہۍ دِلس منٛز تھٲیِو ہے، نہ سا، مےٚ چھُنہٕ یتھ رمضانس منٛز کرُن کِہیٖنۍ، مےٚ چھُنہٕ کِہیٖنۍ کرُن یتھ رمضانس منٛز، تیٚلہِ کیٛاہ دِیہِ اللہ تعالیٰ؟ اگر نہٕ کانٛہہ اِنسان یتھ رمضانس منٛز تہِ گژھِ نہٕ مٲلۍ زِ مےٚ ہسا چھِ زکوٰۃ دِنۍ، مےٚ ہسا چھُ صدقہٕ کرُن، تیٚلہِ کیٛاہ کرٮ۪س اللہ تعالیٰ؟ مگر یُس اِنسان یتھ ماہِ رمضانس منٛز دِل کھوٗلِتھ صدقہٕ کرِ، دِل کھوٗلِتھ زکوٰۃ دِیہِ، اگر 2.5% حساب چھُ أمِس 1000 رۄپیہِ یِوان زکوٰۃ، یہِ دِیہِ 1500، یہِ دِیہِ 2000 رۄپیہِ زکوٰۃ۔ کیٛازِ؟ اللہ تعالیٰ سٕنٛدِ لولہٕ خٲطرٕ، اللہ تعالیٰ سٕنٛدِ محبتہٕ خٲطرٕ۔ پتہٕ کیٛاہ چھُ کران اللہ تعالیٰ؟ پتہٕ چھُ اللہ تعالیٰ أمِس تہِ تَمی طریٖقہٕ نوازان۔ وۄنۍ گوٚو، اللہ اگر تۄہہِ پنُن یہِ تھوٚوُ، ذہن تھوٚوُ بنٛد، if you make it constricted، تیٚلہِ کیٛاہ گژھِ؟ تیٚلہِ مِلہِ اللہ تعالیٰ سٕنٛز نعمژٕ تہِ مِلن تِتھَے پٲٹھۍ۔ پتہٕ کٔرِو تُہۍ بلیم، ہے، اللہ تعالیٰ ہن کیٛازِ دیُت نہٕ مےٚ یہِ کِہیٖنۍ، اللہ تعالیٰ ہن دیُت نہٕ مےٚ ہُہ کِہیٖنۍ۔ No, you have to check yourself, you have to check your ideology, you have to check your characteristic. How do you perceive love for Allah? How do you love Allah? سُہ چھُ اَسہِ پرسیو کَرُن، رائٹ؟ سو یِم ترٛےٚ ریزن ٲسۍ اَتِکۍ، ییٚمہِ سۭتۍ اللہ تعالیٰ ہن چُن زِ اکھ عرب چُنُن، بیٚیہِ چُنُن یہِ تہِ زِ رسول پاک صلی اللہ علیہ وسلم ہسا بناوو اَمیُک نبی۔ بیٚیہِ بیٛاکھ اکھ ریزن اوس یہِ تہِ زِ یُس سٲنۍ برادرن ووٚن، مشرف صٲبن، زِ یہوٗدٮ۪ن اوس اکھ یہِ خام خیال، أسۍ ہسا چھِ اللہ تعالیٰ سٕنٛدۍ محب، أسۍ چھِ ٹٲٹھۍ بنٛدٕ اللہ تعالیٰ سٕنٛدۍ، ٲخری پیغمبر ہسا آسہِ یی۔ وۄنۍ تُلہِ ہا اللہ تعالیٰ، تُلہِ ہا تِمنٕے منٛز ٲخری پیغمبر، مگر یُس حال تِمو اوس نہٕ پننٮ۪ن پیغمبرن کوٚرمُت، بنی اسرائیل کٮ۪ن پیغمبرن، تہِ اوس نہٕ کٲنٛسہِ قومن کوٚرمُت۔ تِمو کٔرۍ شہیٖد تہِ پیغمبر، تِم ٲسۍ سیوٚد نافرمٲنی کران پیغمبر سٕنٛز، أسۍ مانو نہٕ کینٛہہ، ژٕ کُس چھُکھ؟ بیٚیہِ ٲسۍ یہِ کرٛاس کوسچن کران، یِتھ پٲٹھۍ مطلب سورہ بقرس منٛز تہِ پوٚر اَسہِ، ییٚمہِ ساتہٕ حُکُم آو زِ ہے، تۄہہِ ہسا چھِو گاو ذبح کرٕنۍ۔ یِمو کٔر کرٛاس کوسچن، گاو کِژھ گژھِ آسٕنۍ؟ سۄ گژھِ کلٲرڈ آسٕنۍ کِنہٕ اَن کلٲرڈ گژھِ آسٕنۍ؟ سفید گژھِ آسٕنۍ کِنہٕ لیٚدٕر گژھِ آسٕنۍ؟ تَتھ پٮ۪ٹھ گژھِ ٹیٚچ آسٕنۍ کِنہٕ آسٕنۍ کینٛہہ؟ سۄ گژھِ یہِ عمر دراز آسٕنۍ کِنہٕ سۄ گژھِ ینٛگ آسٕنۍ؟ یِمو کٔر کیٛاہ کرٛاس کوسچن؟ اَتھ چھِ وَنان کٲشِر پٲٹھۍ کۄدٕ کٲکی۔ یِمو کٔرۍ تِم سٲری جرٲیِم یُس نہٕ أکِس قومَس پَزِ ہا کَرٕنۍ کینٛہہ۔ اَتہِ کیٛاہ گوٚو؟ اَتہِ گوٚو شِفٹ۔ اَتہِ گوٚو شِفٹ۔ اَکھ گوٚو بنی اسرائیل، یعنی حضرت یعقوب علیہ السلام سٕنٛدِ طرفہٕ آیہِ واریاہ سٲری پرٛافِٹ آیہِ، most of the prophets are coming from his progeny۔ حضرت اسماعیل علیہ السلام چھُ بیٚیہِ کہِ سایڈٕ۔ لاسٹٕکۍ، مطلب، برابر حضرت اسماعیل سے لے کر برابر رسول اللہ صلی اللہ علیہ وسلم تک کوئی پیغمبر نہیں ہے۔ There is no prophet between حضرت اسماعیل علیہ السلام and رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ ہن کوٚر یہِ پلان زِ بہٕ ہسا تُلن اسماعیل سٕنٛدِ پروجنی منٛز، اسماعیل سٕنٛدِ جنریشنہِ منٛز اکھ لاسٹ پرافٹ، سُہ گوٚو رسول اللہ صلی اللہ علیہ وسلم۔ ٹھیٖک چھا؟ تَمہِ پتہٕ پرو أسۍ یہِ زِ یُس ہسا یہِ قرآن شریٖف چھُ، یہِ کٔمۍ لیوٚکھ؟ یہِ کٔمۍ لیوٚکھ یہِ قرآن شریٖف؟ یہِ کیٛازِ آو عربی زبانہِ منٛز؟ ٹھیٖک چھُ، عربٕکۍ ٲسۍ یِم۔ اللہ تعالیٰ ہیٚکہِ ہا پننہِ دستِ قۄدرت سۭتۍ، کُن فیکُن سۭتۍ ہیٚکہِ ہا اللہ تعالیٰ سیوٚد یہِ، یِہٕنٛز لینٛگویج بدلٲوِتھ، رایٹ؟ اللہ، مطلب، there is nothing impossible for Allah۔ مگر عربی کیٛازِ؟ Why not English? So, انشاءاللہ، سُہ پرو أسۍ نیکسٹ سیشنس منٛز انشاءاللہ۔ سُہ آسہِ یا تہٕ سیٹرڈے یا تہٕ سنڈے انشاءاللہ۔ ٹھیٖک چھا؟ اللہ تعالیٰ دِیِن زندگٲنی تہٕ and be connected with this series, you will love it انشاءاللہ۔ بہٕ گژھٕ واریاہ basic. When I say I'll go for basic, I'll go very deep into it انشاءاللہ، تاکہِ یِم چیٖز گژھن اَسہِ مدِ نظر۔ اینڈ بہٕ کیٛازِ چھُس تۄہہِ یِم چیٖز وَنان؟ تاکہِ اگر تۄہہِ کانٛہہ نان مُسلِم وَنیو زِ ژٕ چھُکھ وَنان ہے قرآن شریٖف ہسا چھُ یہِ، you should be able to answer. You should not say that، نہ، بہٕ گژھے گۄڈٕ مولویَس کَرے بہٕ آلو، بہٕ گژھے گۄڈٕ بہٕ پَرے ہۄ کِتاب، أتی دِمے بہٕ ژےٚ جواب۔ نہ، you should be able to answer that person. ٹھیٖک چھا؟ تَمی سُے چھُ مےٚ مقصد زِ بیٚیہِ اَمہِ سۭتۍ کیٛاہ گژھِ؟ اَمہِ سۭتۍ گژھِ سون ایٖمان کیٛاہ؟ سٹرانگ، انشاءاللہ۔ انشاءاللہ گژھِ سون ایٖمان سٹرانگ۔ بیٚیہِ ہٮ۪کو یہِ میسیج أسۍ واتنٲوِتھ بیٚیہِ تانٮ۪تھ انشاءاللہ۔ And it is a right of a Muslim to spread this message to another person. ٹھیٖک چھا؟ تو whatever you learn, you should بلغوا عنی ولو آیہ۔ It is the fundamental principle for a Muslim believer and Muslima. ٹھیٖک چھا؟ تو انشاءاللہ أسۍ سَمکھو بیٚیہِ نَیہِ ہفتہٕ۔ بہٕ کَرٕ تَمہِ ساتہٕ PPT share انشاءاللہ۔ I apologize once again کہِ بہٕ ہیوٚکُس نہٕ PPT share کٔرِتھ کینٛہہ، کیٛازِکہِ بہٕ اوسُس موبایلُک انٹرنیٹ کران استعمال۔ سُہ پَزِ ہا نہٕ وٕنکیٚنَس یہِ، مطلب، it may not support productively. ٹھیٖک چھا؟ جزاكم الله خيرا كثيرا. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. افطارس خٲطرٕ کٔرۍزیو دُعا۔ تہٕ اگر تۄہہِ سوال آسیو کینٛہہ یِمن أزکِس سیشنس مُتعلق، you can ask me on my WhatsApp یا، ٹھیٖک چھا، یا انسٹاگرامس پٮ۪ٹھ تہِ ہیٚکِو تُہۍ مےٚ لیکھِتھ۔ Once again, جزاكم الله خيرا كثيرا. السلام عليكم ورحمة الله وبركاته.